ڈاکٹر چھُکھ بنان۔ اللہ، پتہٕ چھُ مٲلۍ سٕنٛدِس جنازس منٛز یہِ نیٚچوٗ آسان کھڑا، صرف چھُ یُتُے ہٮ۪کان ؤنِتھ، اگر یہِ مول میون کٲنٛسہِ کینٛہہ دارِ، مےٚ سۭتۍ کٔرۍزیو رٲبطہٕ۔ لیکن وفادار اولاد گیاو، اگر یہِ برونٛہہ کُن کھڑا گیاو، یا کوئی جنازہ نہیں پڑھے گا، اے مٲلۍ چھُس بہٕ تیار کوٚرمُت، ییٚتہِ بہٕ ڈاکٹر بنوونس، تتہِ چھُنس تیار کوٚرمُت، نمازِ جنازٕ تہِ کرٕ بہٕ پننِس مٲلۍ سُنٛد پانے ادا۔ عزیزو، یہ خدا کی مغفرت کی طرف دوڑنا ہوا۔ اگر میون جوان ییٚتہِ مقتدی مسجد کُن، تتہِ ییٚلہِ امام غٲر حٲضِر آسہِ، تتہِ گژھِ نہٕ ژھانڈُن پیوٚن کینٛہہ۔ گۄڈٕنِکِس صفس منٛز ییٖتیٛاہ میٲنۍ جوان یا ییٖتیٛاہ بُزرگ کھڑا آسن، عزیزو، یِم گژھن نماز جماعت پرناونہٕ خٲطرٕ آسٕنۍ تیار۔ تمہِ گڑِ گژھن نا آسٕنۍ۔ مسلمان چھِ، یِم گژھن نماز جماعت پرناونہٕ خٲطرٕ آسٕنۍ سٲری تیار۔ تو دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، یِم کوشش کرِ پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو یارو، جنہوں نے اللہ کی لاہوتی صدا پہ کان دھر کے آقا علیہ السلام کے طریقے سے محبت بھی کیا، اللہ، اور عمل پیرا بھی ہو گئے۔ ان محبوب علیہ السلامن کوٚر اکہِ دۄہ دربارس اندر اعلان۔ سارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. وقال النبي صلى الله تعالى عليه وسلم: يقول العبد مالي مالي وما له من ماله ثلاث: ما أكل فأفناه، وما لبس فأبلاه، وما أعطي فاقتناه، وما سواهم فهو ذاهب وتاركه للناس. سرپادن کرے قربان لولو جان وندیو، جانِ جانان لولو۔ سر بہ پادن کرے ژےٚ قربان لولو جان وندیو، جانِ جانان لولو۔ دوٗرِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو، جانِ جانان لولو۔ کتہِ نازنیٖن چون عرشہِ کھوٚت بالا، اتھ غزنوٗرس رٲضۍ چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو۔ نبیا سر بہ پادن کرے ہا قربان لولو جان وندیو۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ چھُکھ شہنشاہ۔ چھم وۄمید محشر نہِ مٲدان لولو جان وندیو، جانِ جانان لولو۔ سر بہ پادن کرے ژےٚ قربان لولو جان وندیو۔ اللہ ژےٚ ناو چھُے سید المرسلین۔ المرسلین ژےٚ ناو چھُے، رحمت للعالمین۔ چٲنۍ تعریف در قرآن لولو جان وندیو۔ پان وندیو نبی نوران لولو جان وندیو۔ نبیا سر بہٕ پادل کرے ژےٚ قربان لولو جان وندیو۔ بے چگونا پاد کری نئی سٲری، تمی پٲد کوٚر احمد صٲبِ بٹواری۔ کُن چھُ اللہ او کما کان لولو جان وندیو، جان جانان لو۔ سر بہٕ پادن کرے ژےٚ قربان لو جان وندیو۔ آمدم بر سرِ مطلب، موضوع کی بات کریں۔ اولاً چھُس بہٕ گُلۍ گٔنڈِس سارنٕے معٲفی طلب کران۔ تُہُنٛد سٮ۪ٹھاہ وقت کھیوٚو مےٚ ناچیزن۔ تۄہہِ پیوٚو واریاہ کال پٮ۪ٹھ، واریاہ وقتہٕ پٮ۪ٹھ انتظارس منٛز روزُن مےٚ ناچیزس، چونکہ تُہۍ چھِو باخبر سٲری، اعلان چھُ گژھنٕے تہٕ مگر عیٖد ہٕنٛز تیٲری چھِ لوٗکن وٕنکیٚس ہر جایہِ۔ شُپین پٮ۪ٹھ یوٚتامَتھ پھُٹ لگ بگ، یہِ چھُ اَڑِ گھنٹُک سفر، 1.5 گھنٹہٕ علاوٕ پھُٹ۔ لہذا تو کِنۍ نہ چاہتے ہوئے بھی گوٚو ژیر گرِ وقتس پٮ۪ٹھ نیٖرِتھ تہِ، تہٕ بہٕ چھُس پھر بھی تۄہہِ معذرت خواہ سارنٕے پننِس کارکُن عزیز سٕنٛدِ طرفہٕ تہِ تہٕ پننہِ طرفہٕ تہِ چھُس بہٕ معذرت پیش کران۔ انشاء اللہ المستعان، اگر زندگی موقعہٕ دیُت، دوبارٕ کرو ملاقات انشاءاللہ۔ تہٕ وعدٕ دِتھٕے نیرٕ، اگر زندگی موقعہٕ دیُت، بہٕ کرٕ دِل سان خدمت کرنٕچ کوٗشِش۔ بی وقتہٕ آز ییٖژاہ ہن وۄنۍ خۄدایس منظوٗر ٲس تہٕ تیٖژاہ ہن وقت چھُ اَسہِ وٕنہِ تہِ۔ بہٕ اوسُس دَپان وۄنۍ گوٚژھ مُلاقات تہِ گژھنُے۔ پھر بھی چھُ شُکُر اللہ رب العزت سُنٛد کہِ مُلاقاتٕے یوت نہٕ کینٛہہ۔ اَسہِ چھُ وٕنہِ، آز کٔژ بجہِ چھُ اَسہِ افطار؟ آز چھُ اَسہِ وٕنہِ چھِ تیٚلہِ اَسہِ 40-50 مِنٹ ٲسۍ اَسہِ تیٚلہِ علاوٕے گُفتہ شُنیٖدٕکۍ۔ شُکُر اللہ رب العزتس کُن۔ بہرحال، آمدم بر سرِ مطلب، موضوع کی بات کریں۔ آیت مبارکہ یۄس مےٚ ناچیزن تۄہہِ برونٛہہ کنہِ تلاوت کرنٕچ سعادت حٲصِل کٔر، امہِ کہِ مصداق و تناظرات مد نظر تھٲوِتھ کرو کینٛہہ مختصر گزٲرِشات، مختصر کینٛہہ کلام۔ عرش مجیدُک آغہٕ فرماوان، "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض"۔ اور دٔیِو، "إلى مغفرة من ربكم"، پننِس خۄدایہِ سٕنٛدِس مغفرتس کُن۔ شاباش، دٔیِو پننِس خۄدایہِ سٕنٛدِس مغفرتس کُن۔ "وجنة عرضها السماوات والأرض"۔ "وجنة عرضها السماوات والأرض"، بیٚیہِ دٔیِو تتھ جنتس کُن ییٚمِچ مسافت چانہِ باپتھ آسہِ زٔمیٖن پٮ۪ٹھ آسمانس تام برابر۔ "وسارعوا إلى مغفرة من ربكم"، رب سٕنٛدِس مغفرتس کُن دٔیِو۔ تو دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، کائناتُک رب ذوالجلال فرماوان قرآنِ کریمس اندر، ذہن دِوان پننٮ۪ن بندن، او میانیو بندو، اگر تۄہہِ دَوُن چھُو، جلدی چھو کرٕنۍ، اگر تۄہہِ پہل چھو کرٕنۍ کُنہِ کامہِ منٛز، تیٚلہِ کٔرِو پہل تُہۍ پننِس خۄدایہِ سٕنٛدِس مغفرتس کُن دَونس اندر۔ مےٚ دوٚپ، میانہِ پروردگار، چٲنِس مغفرتس کُنُے دَوو تہٕ دَوو کَمہِ آیہِ؟ بہٕ کرٕ ہا یتھ جماعتس اندر بیان۔ رب ذوالجلال دِوان اورٕ واپس جواب، دپان، یُس صُبحن فجرن پنُن اللہ آرام پھُڑاون وول، بسترس دکہٕ دِوان وول بنیو، میانہِ رضا باپتھ مسجد منٛز حٲضِر گوٚو، یہ میری خاطر میری مغفرت کی طرف دوڑنے آیا ہے۔ عزیزو، میانیو جوانو، بزرگو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، اللہ رب العزت سٕنٛز مغفرت چھو بُلاوان، رب ذوالجلال سٕنٛز رحمت چھو بُلاوان۔ وہ اتنی عظیم ذات، اتنی بڑی ذات، میانیو جوانو، بزرگو۔ اگر ونہِ ہے تُہۍ یِیِو اورٕ 10 قدم، بہٕ یِمہٕ ہو اکے، تو بھی بہت زیادہ تھا۔ لیکن میون رب ذوالجلال امہِ آیہِ فرماوان کینٛہہ، میون رب فرماوان، تُہۍ یِیِو اکے قدم، 10 یی تُہُنٛد خدا پانے۔ ہائے ہائے۔ وہ تو مائل بہ کرم ہے، کوئی سائل ہی نہیں۔ عزیزو، میانیو جوانو، بزرگو، رب ذوالجلال پیاران، لیکن بندسٕے چھنہٕ خدایس کُن یِنہٕ باپتھ فرصت واللہ۔ کوتاہ دوٗر ژوٚل یہِ بندٕ پننِس کریم خدایس نِشن۔ رب ذوالجلال فرماوان، ما غرک بربک الکریم۔ او میانیو بندو، کمہِ چیٖزن دوٗررٲونو پننِس کریم خدایس نِش؟ کیٛاہ یِم بنگلہٕ چھِوا دوٗرراوان؟ کیٛاہ یہِ نوکری چھوا دوٗرراوان؟ کیٛاہ یہِ دُنیاہٕچ دولت چھوا دوٗرراوان؟ مےٚ دوٚپ، مولا، مولا، اگر یِم چیٖز دوٗرراوان چھِ، وفادار بنن نہٕ۔ رب ذوالجلال دپان، نا، نا، یِم نا بننٕے نہٕ وفادار۔ وتتخذون مصانع لعلکم تخلدون۔ جس مکان پر تم اتراتے ہو، ییٚمہِ مکانُک ژےٚ چھُے آسان فخر دُنیاہس اندر، میں نے 1.5 کروڑ روپیہ لگا کر مکان بنایا ہے۔ رب فرماوان، وہ مکان تم نے بنایا، لیکن ژٕ روزکھ نہٕ پوٗرٕ زندگی اتھ مکانس منٛز کینٛہہ۔ دوستو، سب سے بڑا سودا یہ ہے، اللہ بازر کٔرِتھ آباد، مگر گژھکھ نہٕ بازر آباد کرُن کینٛہہ۔ اسہِ گژھن آسنہِ دینی مساجد آباد۔ عزیزو، اسہِ کٔرۍ سکوٗل، پرائیویٹ سکوٗل آباد، گژھن آسٕنۍ دینی درسگاہ تہٕ دارالعلوم آباد۔ یِم دارالعلوم کٔرۍ واللہ بالٲیی علاقہٕ کٮ۪ن غریٖب بچن حوالہٕ، امیر بچن چھُنہٕ قرآن مجید پرنس سُم کانٛہہ وقتٕے واللہ۔ نتیجہ یہ نکلا، ییٚلہِ ژےٚ پنُن بچہٕ ڈاکٹر بنووُتھ، میانہِ عزیزا، دوٚپتس، بیٹا دوڑنا ہے تو ڈاکٹر بننے کے لیے دوڑنا۔ دوٚپتس، بیٹا دوڑنا ہے تو انجینئر بننے کے لیے تمہیں دوڑ لگانی ہے۔ بیٹے نے ایسی دوڑ لگائی، انجینئر بن کے دکھایا۔ اور بیٹا، تمہیں IPS افسر بننے کے لیے دوڑ لگانی ہے۔ بیٹے نے یوں دوڑ لگائی، وہ IPS افسر بن بیٹھا۔ اور بیٹا، تم کو لیکچرر بننے کے لیے دوڑ لگانی ہے۔ بیٹے نے دوڑ لگائی تو لیکچرر بن کے سامنے آ گیا۔ کوئی باپ مجھے ایسا نہ نظر آیا، نہ سننے میں کبھی آیا۔ مبارک کر حض میانہِ جوانو، ییٚمۍ پننِس نیٚچوِس ووٚنمُت آسہِ، میانہِ گوٚبرو، اگر دوڑ چھے دوٕنۍ درسگاہ باپتھ، ادٕ دٔزِ، ییٚتہِ ژٕ ڈاکٹر بنکھ، تتہِ ہا گژھکھ ژٕ محلہٕ چہِ مسجد شریفس نماز پرناون وول امام تہِ آسُن۔ نہیں، ایسا کوئی باپ تمہیں نظر نہیں آئے گا۔ اگر خدا کی قسم رب سٕنٛدِس مغفرتس کُن دونٕچ ژےٚ پہل وٕچھِتھ کُنہِ جایہِ، سۄ ٲس بس صالحیٖنن، سۄ ٲس بس نبیٖنن، سۄ ٲس بس صدیقیٖنن، سۄ ٲس بس شہداہن، میانیو جوانو۔ نتہٕ داتا گنج شکر علیہ رحمہ یوٗت بوٚڑ ولی اوس۔ چھِ مےٚ کُن سٲری؟ داتا گنج شکر علیہ رحمہ اگر یوٗتاہ بوٚڑ ولی اوس، اللہ عزیزو، اللہ کی لاہوتی صدا پہ کان دھرنے والے بن جاؤ، آقا علیہ السلام کے طریقے سے محبت کرنے والے بن جاؤ، دنیا بھی آباد، آخرت بھی تمہاری آباد ہو جائے گی۔ دنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، عقبیٰ تہِ سپدِ روشن۔ رٹنال متی عدن، بولیے رٹنال۔ پتہٕ پتہٕ پکُن چھُ نبیَس، پتہٕ پتہٕ پکُن چھُ نبیَس، خیرِ کثیر تہٕ برکت۔ پتہٕ پتہٕ پکُن چھُ نبیَس، پتہٕ پتہٕ۔ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو۔ تھوڑا کٔرِو توجہ، تم نے بیٹے کو جو بولا، اللہ تمہارا بیٹا کرنے کے لیے تیار ہو گیا۔ زاو ووٚننس پننِس گوٚبرس، او میرے بیٹا، تمہیں مولوی بھی بننا ہے، او میرے بیٹا، تمہیں خطیب بھی بننا ہے، تمہیں امام بھی بننا ہے، او میرے بیٹا، تمہیں اپنے باپ کا غسال بھی بننا ہے۔ ییٚلہِ مول سرٛانہٕ پچہِ پٮ۪ٹھ آسی گوٚبرو، تمہِ گڑیا گژھکھ مٲلِس غسل دِوَن وول غسال تہِ ژٕے آسُن۔ کبھی کسی باپ نے یوں اپنے بیٹے کو تربیت کی نہیں۔ میٲنۍ پایہِ بٔڑۍ محبوب علیہ السلامن فرمو، بہتریٖن ڈٲلۍ چھے مالیا۔ اہن حض، میانہِ تاجدار ووٚن مےٚ زُو یِمن کلامن۔ کۄس حض ڈٲلۍ چھِ اولاد سٕنٛدِ باپتھ مٲلۍ سٕنٛز بہتریٖن ڈٲلۍ؟ دپان اگر نیٚچوٗ پاس گوٚو، لیپ ٹاپ چھے نہٕ بٔڑ ڈٲلۍ یتھ پٮ۪ٹھ ژےٚ ناز چھُے گژھان۔ او بیٹا، اگر ژےٚ گریجویشن کٔرٕتھ، اگر ژےٚ بہتریٖن مارکس ہٮ۪تھ TTC exam پاس کوٚرُتھ، انٹرنس پاس کوٚرُتھ، میٹرک پاس کوٚرُتھ، بہٕ دِمے فلٲنی بایِک أنِتھ، فلٲنی گٲڑۍ، فلٲنی موبایل فون کرے گفٹ تمہِ گڑِ۔ نا نا میانیو عزیزو، میون نبی فرماوان علیہ السلام، یہِ چھے نہٕ بڑِ ڈٲلۍ کینٛہہ، یہِ چھے نہٕ بجو ڈالیو منٛز، بڑیو گفٹو منٛز چھُے نہٕ یہِ گفٹ کینٛہہ۔ مےٚ دوٚپ میانہِ محبوب علیہ السلام، زُوَس ووٚن مےٚ یِمن کلامن، اللہ عیالس ووٚن یِمن کلامن۔ تیٚلہِ کۄس ڈٲلۍ چھِ مٲلۍ سٕنٛز اولادس باپتھ بٔڑ ڈٲلۍ؟ دپان بٔڑ ڈٲلۍ چھِ تٔمِس اولادس مٲلۍ سٕنٛدِ طرفہٕ میلان، یُس اولاد پنٕنۍ مٲلۍ رٕژ تربیت ہیٚچھنو۔ ییٚمِس اولادس مٲلۍ دوٚپ، بیٹا، او بیٹا، تمہیں ڈاکٹر تو بننا ہے، کوئی مسئلہ نہیں، لیکن میانہِ گوٚبرو، میٲنۍ محبوب علیہ السلامن فرمو، دوٚپُن، 7 وُہرِس بچس دٔپِو مسجد پاکس منٛز یہِ نماز پرنہِ۔ اگر ژےٚ یہِ ڈٲلۍ پننِس اولادس دِژٕتھ نا میانہِ وقتٕکۍ مالۍ، اگر ژےٚ یہِ ڈٲلۍ پننِس اولادس دِژٕتھ نا میانہِ وقتٕکۍ مالیو، خدا کی قسم، اَمہِ کھۄتہٕ کانٛہہ بٔڑ ڈٲلۍ چھَنہٕ چٲنِس اولادس باپتھ چانہِ اللہ چانہِ طرفہٕ کِہیٖنۍ۔ اگر چون بچہٕ نمازِ گُزار ژےٚ بنوو، اگر چون بچہٕ قرآن پرن وول ژےٚ بنوو، اگر چون بچہٕ نمازِ ہُنٛد وضو ہیٚچھن وول ژےٚ بنووُتھ، غسلٕکۍ فرٲیض زانن وول ژےٚ بنووُتھ، اگر چون بچہٕ سوسایٹی منٛز دیندار ناو سۭتۍ پرزناونہٕ آو، اللہ، اللہ، تم نے پھر اپنے بیٹے کو اتنا بڑا تحفہ دے دیا۔ میون نبی علیہ السلام فرماوان، دپان، کٲنٛسہِ مٲلۍ آسہِ نہٕ پننِس بچس ییٖژ بٔڑ ڈٲلۍ دِژمٕژ، ییٖژاہ امہِ مٲلۍ دِژ، ییٚمۍ دینی تربیت کٔر اولادس۔ اللہ۔ ییٚمہِ دینی تربیت کٔر پننِس اولادس، امہِ مٲلۍ دِژ ساروی کھۄتہٕ بٔڑ ڈٲلۍ أمِس پننِس اولادس۔ عزیزا، تھوڑا غور کر لو، اللہ کی لاہوتی صدا پہ کان دھر لو، آقا علیہ السلام کے طریقے سے محبت کر لو۔ یوٚتام نہٕ مول بوٚڑ پارٹ کرِ ادا اتھ اندر، یوٚتام نہٕ موج بوٚڑ پارٹ کرِ ادا اتھ اندر، عزیزو، بیٹا کبھی سدھرنے کے لیے تیار ہوگا نہیں، مسجد جانے کے لیے تیار ہوگا نہیں، قرآن پڑھنے کے لیے تیار ہوگا نہیں۔ یہِ مٲلۍ پننِس اولادس تربیت کرِ امہِ آیہِ۔ او صُبحن چھُ نیٚچوٗ ودان دپان، او پاپا، بہٕ نہ گژھے نہٕ آز سکوٗل۔ کیٛاہ دٔلیٖل بیٹا؟ دپان، مےٚ چھُنہٕ دِلٕے ونان، آز روزا بہٕ ییٚتی، بہٕ گِنٛدٕ آز۔ آز چھُنہ مےٚ یہِ پیٚتُر بوے یا پۄپھتُر بوے آمُت، آز حض گِنٛدٕ ہا بہٕ میانہِ مالہِ أمۍ سٕے سۭتۍ دوس۔ مگر مول دپان، نی نی بیٹا، سکوٗل دۄہ گژھی ضایع۔ سکوٗل دۄہ گژھی ضایع۔ پگاہ گژھِ نہٕ تتہِ باقٕے طٲلبہِ علم برونٛہہ، ژٕ روزکھ پتھٕے میانہِ گوٚبرا۔ دپان، بابا، بہٕ نہ گژھٕ ہا، یہِ لاگان ودن وان۔ مگر مول چھُ یوٗتاہ کوٗشِش کران، دُکانس پٮ۪ٹھ نِوان، بول تمہیں کیا چاہیے، یہِ ژٕ منٛگکھ دُکان پٮ۪ٹھ بہٕ دِمے، مگر ژےٚ چھُے یہِ سکوٗل گژھُن۔ یہِ ژھانڈان دُکانٕکۍ چیٖز جورا تارا، یہِ ژھانڈان نقد تہِ میانیو عزیٖزو۔ مول چھُ دُکانٕکۍ چیٖز تہِ دِوان، مول چھُ أمِس نقد تہِ کینٛہہ پونٛسہٕ دِوان۔ جو بیٹا ابھی تک رو رو کے کہہ رہا تھا، میں نہیں جانے والا، اب وہ باپ کے لیے الوداعی کے وقت ہنستے ہوئے چہرے کے ساتھ وداع ہو جاتا ہے۔ وۄنۍ چھُ سُہ آسان خۄش تہٕ خۄشحال سکوٗل نیرنہٕ باپتھ، أمِس چھَنہٕ کانٛہہ پریشٲنی وۄنۍ آسان، کیٛازِ أمِس دیُت مٲلۍ کوٚژھ، یہِ کوٚر أمۍ سکوٗل گژھنہٕ باپتھ تیار۔ اللہ عزیزو، افسوسُک مقام واللہ، امت مسلمہ باپتھ۔ کانٛہہ مول آسی نہٕ ژےٚ نظرِ گوٚمُت، یُس پننٮ۪ن اولادن ونہِ، او میانہِ گوٚبرا، او میٲنۍ کوٗرِ، ییٚلہِ بہٕ شامن گرٕ واپس یِمے نا۔ اہن حض سانہِ بابا تمہِ گرِ کیٛاہ؟ یہِ مول وۄتھِ پننٮ۪ن اولادن دپٮ۪کھ، ییٚمہِ ساتن بہٕ شامن گرٕ یِمہٕ، تمہِ گرِ دِمہٕ بہٕ تٔمِس 50 رۄپیہِ، یُس میانیو بچو منٛز پانٛژھ نماز پٔرِتھ آسہِ آمُت۔ کوئی باپ تمہیں نہیں ملے گا، نہیں نظر آئے گا۔ کانٛہہ مول گژھی نہٕ ژےٚ نظرِ واللہ، کانٛہہ موج یہِ کوٗشِش کران گژھی نہٕ ژےٚ نظرِ۔ داتا گنج شیخ علیہ رحمت چھُ موج دپان، نماز پر خداے دی، خداے دی کھنڈ۔ بچس چھُ کھنڈ پھوٚل آسان پسند۔ آپ نے سنا ہے، مگر ذہن تازٕ۔ بہٕ دَپَس، موجی، یہِ چھُ نابالغ وۄنۍ، وۄنۍ یہِ لۄکُٹ چھُ۔ دَپان، اَدٕ میٲنۍ تاجدارَن چھُنہ دوٚپمُت 7 وُہُر أنۍہُن نٮ۪مازِ باپتھ۔ شاباش، 7 وُہُر۔ یِمَن اوس خیال۔ یِمَن اوس خیال۔ کۄس تربیت کٔر نبی آخر الزمان علیہ السلام۔ یِمَن اوس اَمہِ چیٖزُک خیال۔ یِمن ٲس پتہ تاجدارن فرموو، ییٚلہِ نہٕ 7 وُہُر گژھِ، 10 وُہُر وٲتِتھ کٔرِو پتہٕ کٲم، وَاضْرِبُوهُمْ عَلَيْهَا۔ 10 وُہُر وٲتِتھ اگر نہٕ گوٚو، وۄنۍ چھُ بالغ، وۄنۍ گٔے أمِس نٮ۪ماز فرض۔ وۄنۍ اگر نہٕ پرِ، وۄنۍ گژھِ گۄناہ گار، 7 وُہُر گژھِ نہٕ گۄناہ گار، مگر 7 وُہرِس کٔرِو تربیت، یہِ نیٖہُن۔ ییٚلہِ نہٕ مانہِ چوب دیٖزیوس نہٕ، لٲجزیوس نہٕ کینٛہہ، مگر 10 وُہرِس دِیِو چوب، اتھٕ سۭتۍ لٲیہُس۔ اتھٕ سۭتۍ لٲجِس ٹاس، مگر نٮ۪مازِ نِیِو۔ نٮ۪مازِ نِیِو۔ دوستو، ییٚلہِ مول تہٕ موج محنت کرِ نا، بیٹا دیندار ضروٗر بنے گا، ضروٗر بنے گا۔ مگر ییٚلہِ والدین أمِس دیندار بناونہٕ خٲطرٕ تیار، تو دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو۔ دپان، موجی، کیٛاہ مےٚ دِیا ربِ ذوالجلال کھنڈ اگر بہٕ پرٕ نماز؟ اہن میانہِ گوٚبرٕ، کھنڈا دی ربِ ذوالجلال۔ فرماوان عزیزو، یام یہِ نماز پران، موج تھاوان پُرِ منٛز کھنڈ پُرِ انا، یِہوٚے تھاوان جاے نماز مصلس تل گٔے۔ یُتھُے یہِ نماز مۄکلاوان، جاے نماز تھوٚد تُلان، کھنڈ پُرِ نِوان، خۄش گژھان، نیران واپس۔ أمِس چھُ اَکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تام انتظار وۄنۍ روزان، کر یی بیٛاکھ نماز، بہٕ پرٕ ہا نماز تہٕ کھنڈ میلم۔ عزیزو، ایک دن ایسا آیا، از گوٚو ماجہِ مٔشتٕے، از آو نیٚچوٗ جل جل، أمۍ پٔر لٲج نماز۔ ماجہِ چھُنہٕ از کھنڈٕے تھوٚومُت مصلس تل۔ موج گٔے پریشان، دوٚپُن، میانہِ خۄداے، از تام چھُکھ ژٕ زانان مےٚ کٔر اَمی باپتھ کوٗشِش، یہِ گژھِ نہٕ بدل کُنہِ دربارس منٛز جُکن وول بنُن کینٛہہ۔ اللہ، عزیزو، میانیو جوانو، بزرگو، کانٛہہ دربار چھُنہ ییٚتہِ اِنسان پنُن یہِ کلہٕ پتھر ترٛاوان۔ نیمرُن یِمن نہٕ پزِ ہا، تِمنٕے یہِ سر جُکووُتھ۔ عزیزو، اگر وٕنکٮ۪ن موجودہ دورس کُن ژٕ نظر ترٛاوکھ، نوکری باپتھ افسرس برونٛہہ کنہِ میون گیزٹڈ جوان، مےٚ کُن چھا سٲری؟ PhD کٔرِتھ تہِ کلہٕ جُکاوان، رِشوت تہِ دِوان، سجدٕ ترٛاوان، کینٛژھا کر۔ وقتہٕ کٮ۪ن پٹھوارٮ۪ن تھی، ٹھیکہٕ دارن تھی، تحصیلدارن تھی، کلہٕ جُکٲوِتھ۔ دپان، مولا، مےٚ ہیٚچھنو یہِ أکِس خۄداے سٕنٛدِ دربارس منٛز کلہٕ جُکاوُن۔ اگر یہِ ییٚتہِ کلہٕ جُکاوُن وول بنیو، دنیا کے سارے لوگ اس کے سامنے جھکنے کو تیار ہو جائیں گے۔ أمِس پیٚیہِ نہٕ یہِ کلہٕ پتہٕ کُنہِ جایہِ پتھر ترٛاوُن۔ نہیں۔ مگر خۄداے، ژٕ چھُکھ زانان، از گوٚو مےٚ مٔشِتھ۔ اگر أمۍ از لوٚب نہٕ کینٛہہ خبر، أمِس ما گژھِ یقیٖنس منٛز وۄنۍ خلل واقع؟ یہِ ما پرٮ۪م نہٕ پتہٕ نٮ۪ماز۔ مثلاً ماجہِ، یِمن اوس خیال۔ أزِچ موج چھِ دپان بچس، راتھ اوسُے وۄزُل روے، دۄن دۄہن پٮ۪ٹھُکھ روزدر، تہٕ پگاہ وۄتھکھ۔ وۄزجار چھُے مۄکلیومُت۔ پگاہ ؤتھۍ زِ نہٕ۔ ماجہِ چھَنہٕ اَمہِ کَتھِ ہٕنٛز خبرٕے، یہِ چھَنہٕ اَن پَڑھ۔ پانہٕ غٲفِل ٲخرت نِش، معٲفی دیٖزیو مےٚ۔ أمِس چھَنہٕ خبرٕے، یہِ وۄزجار کھٮ۪ن قبرِ ہٕنٛدۍ کیٚمۍ پگاہ تہِ تہٕ از۔ مگر اگر مےٚ یہِ تَتہِ چھُ بچاوُن، ماہِ رمضان مبارک چہِ روزٕ چھُ مےٚ یہِ درناوُن۔ کیٛازِ؟ کھوورِ طرفہٕ آسٮ۪س حسیٖن جوانا کھڑا، قبرِ ہُنٛد عذاب یی تپٲرۍ، سُہ ژلنایس۔ یہِ عذاب کرِ عرض أمِس جوان، ژٕ کُس؟ دَپٮ۪س، بہٕ چھُس ماہِ رمضان مبارک چہِ روزٕ۔ بہٕ دِمے نہٕ یپٲرۍ عذاب کرنہٕ کینٛہہ، أمۍ چھِ کٔرمٕژ محنت۔ موج گژھِ أمِس کھڑا کرٕنۍ صُبحن۔ ہے، ہے، نِندٕر چھَس مہ تُلُن۔ نہ، نہ۔ موج دَپان، کھڑا گژھ۔ تاجدار کائنات علیہ السلام ییٚلہِ فجر نماز پرنہِ ٲسۍ گژھان، کَوُس آسان کھٹیا چارپاے پٮ۪ٹھ شۄنٛگِتھ۔ أمِس ٲسۍ دِوان پایَس یِتھ کٔنۍ، کھۄرَس دِوان یِتھ کٔنۍ اِشارٕ۔ اَکہِ دۄہ فاروق اعظم رضی اللہ تعالیٰ عنہ پننِس دورِ خلافت منٛز، تِم درٛاے نمازِ موٗجوٗب، کٔمِس تام چارپاے پٮ۪ٹھ تَگِنۍ کھۄرَس۔ پٔتۍ کِنۍ ووٚتھ خٲدِم، دوٚپُن، حضرت، از أمِس ہے خلل ووٚژھ۔ یِتھَے کٔنۍ چھا بیدار کرُن؟ دوٚپُن، بہٕ کرٕ نا تی، ییٚمہِ آیہِ بیدار اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکٮ۪س چھُ نمازِ ہُنٛد ٹایم۔ وٕنکٮ۪ن چھُ نفع شۄنٛگنس منٛز، وٕنکٮ۪ن نۄقصان اتھ منٛز۔ ماجہِ گژھِ صُبحن باسُن برابر، امہِ وقتہٕ میٲنِس شُرِس چھُ وٕنکٮ۪ن نۄقصان۔ یہِ گژھِ نہٕ دَپٕنۍ پیار گوٚو یہِ کہِ بہٕ دَپس شۄنٛگ تام۔ یہِ گژھِ دَپُن پیار گوٚو یہِ، أمِس چھِ کم قلیٖل زندگی دُنیہٕچ۔ یۄس زندگی ختم گژھن واجِنۍ چھَنہٕ کینٛہہ، تَتہِ گوٚژھ أمِس آرام آسُن۔ یہِ گٔے وفادار موج۔ یہِ وفادار موج ٲس شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، گوٚبرا، اگر کینٛہہ تہِ گژھِ، مگر اَپُز ؤنۍزِ نہٕ۔ ڈاکوٗ دوٚپ، نہ، أمِس لۄکٹِس بچس کتہِ آسن 40 درہم؟ یہِ چھُ ونان، مےٚ تہِ چھِ 40۔ ییٚلہِ چندٕ ژوٚٹُکھ نا، اَتہِ ٲسۍ برابر۔ ژےٚ کتہِ ہیوٚچھُتھ یہِ پوٚز ونُن؟ أسۍ نے لبہٕ ہاوٕے۔ مےٚ ووٚن ماجہِ، اگر کینٛہہ تہِ گژھِ، گردن تہِ وتھِ، جان تہِ نی کانٛہہ، لیکن جھوٹ مت بولنا۔ مول چھُ ونان نیٚچوِس، دپان چھُس، اتہِ آو دروازٕ تل یہِ، دپان، سُہ چھُنہٕ ابوٗ ییٚتہِ کینٛہہ۔ سٲنۍ تربیت چھِ الگ، تِہنٛز تربیت ٲس۔ پتہٕ چھِ شکایت اَسی آسان، نیٚچوٗ چھُ چٮ۪وان شراب، چیٚیہِ نہ، اتھ کیٛاہ گٔے؟ اَدٕ تربیت ژےٚ تام، ژےٚ دوٚپُے شریعتن، ژےٚ چھُے أمۍ سُنٛد یہِ حق تہِ، ژٕ کر أمِس صحیح تربیت۔ ییٚلہِ صحیح تربیت کرکھ، یہِ چیٚیہِ نہٕ چرس، یہِ کرِ نہٕ ڈرگس۔ ہاوُن مےٚ کُس مولوی صٲب، ییٚمِس مٲلۍ تربیت کٔر، حافظ قرآن بنووُن، فاضل بنووُن، عالم بنووُن، ہاو مےٚ کیٛاہ چھُ ڈرگس کران؟ نہیں کرے گا۔ ییٚلہِ ژٕ أمِس قرآنٕچ زانٕے دِژٕکھ نہٕ، یہِ کرِ ڈرگس۔ کیٛازِ قرآنن دوٚپ، دوٚپُن، نشہٕ چھُ حرام۔ أمِس ییٚلہِ نہٕ حرامُک حلالُک تمیٖزٕے چھُ، یہِ، أمِس چھُنہٕ پرواے۔ ییٚلہِ أمِس حرامُک حلالُک تمیٖز یی، أمِس چھُ اَدٕ پرواے۔ اس کے لیے آپ کو محنت کرنی پڑے گی، دیندار بنانا پڑے گا، آپ کو مغفرت کی طرف دوڑنا پڑے گا اور اس کو اللہ کی مغفرت کی طرف دوڑانا پڑے گا۔ دوٚپنَکھ، مےٚ ووٚن ماجہِ، کینٛہہ تہِ گٔژھتن، اَپُز ؤنۍزِ نہٕ کینٛہہ۔ نہ حض، کیٛازِ؟ دوٚپُن، اَپزِس چھُ ناراض ذاتِ پاک حضرتِ۔ دوٚپُکھ، اتنا چھوٹا بچہ خدا سے اتنا ڈر رہا ہے۔ أسۍ وٲتۍ عمرِ ہٕنٛدِس ٲخری پڑاوس، أسۍ چھِ لوٗٹھ کران۔ أمۍ اَتھس پٮ۪ٹھ کوٚرُکھ توبہٕ اور مرتے دم تک پھر کبھی چوری نہیں کی، کوئی گناہ نہیں کیا۔ ایسے بن جاؤ نا، ایسے بن جاؤ۔ ماجہِ ییٚلہِ سجدٕ ترٛوو، دوٚپُن، "خۄدایا، از تام ٲس میٲنۍ کٲم، مےٚ کٔر محنت، مگر أمِس بندس وۄنۍ ہمیشہ اوسُکھ ژٕ عطا کرن وول۔ از تام کوٚرتھس میانہِ ذٔریعہٕ، از کرُس ذٔریعہٕ ورٲے۔ آج میری لاج رکھ لے۔" أمۍ تُل نماز پٔرِتھ، ماجہِ تھایہِ اوٚش بنٛد۔ أمۍ تُل نماز پٔرِتھ، مُصلی تھوٚد کھنٛڈ پوٗرۍ تُجِن۔ "موجی، مےٚ دیُت بیٚیہِ کھنٛڈ خۄدایَن۔" دوٚپُن، "از دیُت نے واقعی۔ ہاے ہاے، از دیُت نے واقعی۔" دوٚپُن، "موج، تہِ کیٛاہ گوٚو؟" دوٚپُن، "از تام ٲسے بہٕ دِوان۔ از زوٚر نہٕ تٔمۍ خۄدایَن، ژےٚ گژھِ یقیٖنَس منٛز کٔمی۔" دَپان، اَکھے قدم یہِ دۄہ یِمہٕ بہٕ پانہٕ۔ سُہ چھُ اَمی آیہِ۔ خدا کی قسم عزیزو، ییٚمہِ گٔڑِ ژٕ اکھ آلو چھُکھ نہ دِوان، سُہ خداے دَپان، اکھے آلو لاے۔ ابلیسن دِژاے دکھ نیران نیران۔ دوٚپنس، مےٚ تہِ میلیو نہٕ کِہیٖنۍ، مگر چٲنۍ بنٛد کرکھ بہٕ مرنہٕ کِس دمس تامتھ گۄناہن کُن یِتھ کٔنۍ مٲیِل، تِم کرناوکھ ییٖتۍ گۄناہ، تِمن گژھِ نہٕ جہنم ورٲے کانٛہہ ٹھِکانہٕ آسُن۔ میٲنۍ خداین فرموو نیران نیران تہِ۔ دوٚپنس، گژھ کر کوٗشش، اگر مےٚ تِمو ٲخری وقتہٕ تہِ نار لوٚیی نا، سٲرٕے محنت کرے ضایع۔ سٲرٕے محنت کرے ضایع۔ اللہ۔ عائشہ طاہرہ رضی اللہ تعالیٰ عنہا دپان اکہِ دۄہ تاجدارس، دوٚپُن، میانہِ محبوب، مےٚ حض وُچھ موج اکھ۔ نہ حض، یوٗت چھا ماجہِ آسان بچن سۭتۍ پیار؟ دوٚپنس، کِتھ کٔنۍ؟ کیٛاہ وُچھُتھ؟ دوٚپُن، فاقے اوس واریاہ کال پٮ۪ٹھ عیال ہٮ۪تھ یہِ موج۔ أمِس دِژٕکھ ژۄچہِ کینٛہہ، مگر أمۍ کھیٚیہِ نہٕ پانس۔ أمۍ دِژ اولادن، پانہٕ تہِ ٲس فاقے۔ یہِ ٲس یِمن دِوان دِوان اسان۔ پانس ترٛووُن نہٕ اکھ ٹُکڑٕ تہِ دہنس کینٛہہ۔ پانہٕ کوٚرُن بیٚیہِ فاقہٕ ہوٚتُے روزُن گوار، مگر اولادن دیُت۔ أمِس کوٚت حض پیار تاجدار اولادن سۭتۍ۔ میٲنۍ محبوبن کوٚرُس تبسم، دوٚپُن، عائشہ، پوٚز چھا؟ ووٚن، اہن حض تاجدارا، یہِ چھُ حض چھُ پوٚزُے۔ ماجہِ چھُ واریاہ پیار اولادن سۭتۍ۔ دوٚپنس، یِژھے ہتھ ماجہِ تھاوُکھ، اکھ خۄدا تھاوُن بندس سۭتۍ۔ ہاے ہاے۔ وہ نہیں چاہتا کہ میرا بندہ جل جائے آگ میں۔ وہ تو مائل بہ کرم ہے، کوئی سائل ہی نہیں، کوئی سائل ہی نہیں۔ عزیزو، میانیو جوانو، بزرگو، تھوڑا کٔرِو خیال۔ عائشہ طاہرہ فرمان رضی اللہ تعالیٰ عنہا، دپان تاجدار کائنات علیہ السلامن فرمو، ییٚلہِ انسان چھُنہٕ کانٛہہ نیکی کران، خداے چھُ پتہٕ أمِس مصیبت تراوان، دود تراوان، کینٛہہ تراوان۔ تاجدارا کیازِ؟ دپان رۄب چھُ دپان، یِہوٚے بناوس ذریعہ نجات، یِم گۄناہ مٹاوس أمِس۔ آے ہاے۔ اکے قدم یِیِو، بہٕ یِمو 10 پانے۔ دپان، مےٚ کٔرِو عام مجلس منٛز یاد، بہٕ کرو خاص مجلس منٛز یاد۔ خاص مجلس چھِ، تُہۍ کٔرِو مےٚ دُنیا کٮ۪ن لُکن منٛز یاد، بہٕ کرہو ملکن منٛز یاد۔ کیٛاہ بہٕ کرہو ملکن منٛز یاد۔ صلی اللہ علیک یا رسول اللہ۔ پاے بوسی کرے تمنا، مےٚ چھُ برٛاند کنہِ تل مرے تمنا۔ صف کٔرِو، صف کٔرِو، صف کٔرِو، شاباش۔ بہٕ کرٕ پننہِ موضوعٕکۍ حوالہٕ بیٚیہِ مزید کینٛہہ گُزٲرِشات کم قلیٖلٕے۔ وُنہِ چھِ اَسہِ مِنٹ 10-15 علاوٕے۔ اَمہِ برونٛہہ چھم گُزٲرِش، یہِ چھِ مےٚ ناچیزن کٔرمٕژ کِتاب اکھ تیار، 71 کلامن پٮ۪ٹھ پننٮ۪ن، عشقٕنۍ آلو۔ یتھ اندر سُہ گۄڈنیُک نعت چھُ مےٚ لیوٗکھمُت، سُہ چھم سنیمٕژ مایہِ دِل سٕے وایہِ نبیو یتمو۔ آگ میانیو آس لاران چھُس پیاران ڈیڈِ تل۔ یا منقبت چھِ، مناقب چھِ، یتھ اندر واریاہ نظمہٕ چھِ۔ تہٕ ییٚمِس حضرتس شوق آسہِ، یہِ کِتاب کٔرۍزیو حٲصِل أمِس جوانس نِش۔ مزید چھُ أمِس بیٛاکھ کِتاب، نماز کے احکام، وضو چھُ یتھ منٛز ہیٚچھِو کِتھ کٔنۍ چھُ کرُن، غسل ہیٚچھِو کِتھ کٔنۍ چھُ کرُن، تربیت خٲطرٕ چھو یہِ بہتریٖن کِتاب اکھ۔ اذان ہیٚچھِو کِتھ کٔنۍ پرو، نماز ہُنٛد طریٖقہٕ کیٛاہ چھُ، سفرٕچ نماز ہُنٛد طریٖقہٕ کیٛاہ چھُ، یِم نماز قضا گٔے کِتھ کٔنۍ پرو، نماز جناز، نماز عیٖد ہُنٛد چھُ مکمل طریٖقہٕ یتھ کِتابہِ اندر۔ صُبحن اگر مولوی صٲب 10 لٹہِ تہِ ونِوٕ نا، تیٚلہِ تہِ چھُنہٕ یاد روزان یہِ عیٖد نماز۔ اردو پٲٹھۍ چھِ لاینہٕ زٕ، اگر گرِ یہِ انسان وٕچھ، پرِ نا، أمِس چھُنہٕ مولوی صٲبس نِش صُبحس بوزنٕچ ضروٗرت۔ یِم چیٖز گژھِ کم سے کم مُسلمانس پانس پتہ آسٕنۍ۔ ضروٗرت چھِ وٕنکیٚس جوانو گرس اندر یِم تربیت خٲطرٕ، یہِ ہسا یہِ، ییٚتہِ أسۍ میگزیٖن چھُ، رسالہٕ چھُ، اخبار چھِ پران، ساینس، میتھ، انگلش، اردو وغیرہ، تتہِ پٔرِو یِم دیٖنی کِتاب تہِ۔ لہذا مۄختصرن چھُم بیٚیہِ چھم عرضی سۭتۍ، اَسہِ چھُ محترم باسر صٲب ییٚتہِ لڑکہٕ اکھ، مرکزی ادارے صوت الاولیاء باپتھ گژھِ۔ گژھِ کھڑا۔ تۄہہِ چھُ فطرانُک سارنٕے وٕنکیٚس پتہ۔ پٔر ہیڈ چھُ علماء کرامو ییٚمہِ ؤری اعلان کوٚرمُت 70 رۄپیہِ اَسہِ فطران ادا کرُن، یِمو سۭتۍ اَسہِ ماہِ رمضان مبارک چٮ۪ن یِمن روزن منٛز اگر کمی قلتی کانٛہہ آسہِ، تہٕ تِمن چھُ دوٗر کران ذاتِ پاک حضرت اللہ جل شانہ جل جلال۔ یِم روزٕ چھِ آسان، یہِ ہسا یہِ، زمیٖن آسمانس درمیانٕے، لیکن فطران دِتھ چھِ یِمن پر لگان۔ لہذا قبولیت دِوان وول چھُ ذاتِ پاک حضرت اللہ جل شانہ جل جلال۔ اتھ ادارس، مرکزی ادارس صدر اولیاءس کٔرۍزیو دِل سان معاونت اور امہِ فطرانُک بوٚڑ حصہٕ کٔرۍزیو یہِ ہسا یہِ وقف انشاءاللہ المستعان۔ صلی اللہ علیک یا رسول اللہ۔ سانہِ ذمہٕ دار یا رسول اللہ، سون کر چارٕ یا رسول اللہ۔ اللہ صلی اللہ۔ تو دوستانِ محترم، میانہِ عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، عرض اوسُس کران، ہر وقت چھُ کوشاں روزُن اللہ رب العزت سٕنٛدِ مغفرت باپتھ گژھِ انسان اللہ رب العزت سٕنٛدِ وتہِ منٛز دون وول بنُن۔ سکول گژھ، انجینئر بن، پرواے چھُنہٕ کینٛہہ، لیکن سۭتۍ گژھکھ دیندار تہِ آسُن میانہِ جوان۔ ایسا نہیں ییٚلہِ ژٕ پگاہ ڈاکٹر چھُکھ بنان، اللہ، پتہٕ چھُ مٲلۍ سٕنٛدِس جنازس منٛز یہِ نیٚچوٗ آسان کھڑا، صرف چھُ یُتُے ہٮ۪کان ؤنِتھ، اگر یہِ مول میون کٲنٛسہِ کینٛہہ دارِ، مےٚ سۭتۍ کٔرۍزیو رٲبطہٕ۔ لیکن وفادار اولاد گیاو، اگر یہِ برونٛہہ کُن کھڑا گیاو، یا کوئی جنازہ نہیں پڑھے گا، اے مٲلۍ چھُس بہٕ تیار کوٚرمُت، ییٚتہِ بہٕ ڈاکٹر بنوونس، تتہِ چھُنس تیار کوٚرمُت، نمازِ جنازٕ تہِ کرٕ بہٕ پننِس مٲلۍ سُنٛد پانے ادا۔ عزیزو، یہ خدا کی مغفرت کی طرف دوڑنا ہوا ہو۔ اگر میون جوان ییٚتہِ مقتدی مسجد کُن، تتہِ ییٚلہِ امام غٲر حٲضِر آسہِ، تتہِ گژھِ نہٕ ژھانڈُن پیوٚن کینٛہہ۔ گۄڈٕنِکِس صفس منٛز ییٖتیٛاہ میٲنۍ جوان یا ییٖتیٛاہ بُزرگ کھڑا آسن، عزیزو، یِم گژھن نماز جماعت پرناونہٕ خٲطرٕ آسٕنۍ تیار تمہِ گڑِ۔ گژھن نا آسٕنۍ؟ مسلمان چھِ، یِم گژھن نماز جماعت پرناونہٕ خٲطرٕ آسٕنۍ سٲری تیار۔ تو دوستانِ محترم، میانہِ عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، یِم کوشش کرِ پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو یارو، جنہوں نے اللہ کی لاہوتی صدا پہ کان دھر کے آقا علیہ السلام کے طریقے سے محبت بھی کیا، اللہ، اور عمل پیرا بھی ہو گئے۔ میٲنۍ محبوب علیہ السلامن کوٚر اکہِ دۄہ دربارس اندر اعلان۔ وٕچھو مےٚ کُن سٲری۔ اعلان کیا کوٚر نبی علیہ السلام؟ او میانیو یارو، مردس چھُنہٕ سۄن لاگُن جٲیز کینٛہہ۔ کٔمۍ ووٚن؟ مردس چھُنہٕ سۄن لاگُن جٲیز۔ صحابیس کٔمِس تام چھِ وٲج لٲگِتھ، تٔمۍ ما چھِ پَیی؟ سۄنہٕ سٕنٛز کٔڑٕن نٮ۪بر، لٲیِن دوٗر۔ فرماوان ییٚلہِ مجلس برخاست گٔے، یار آیہِ نبی علیہ السلام سٕنٛدۍ جمع گٔژھِتھ۔ حضرت، ژےٚ یہِ وٲج پنٕنۍ دوٗر لٲیِتھ لاگمہٕ، لیکن چندس منٛز نہٕ، ملکیت تو آپ کی ہے نا، پراپرٹی تو آپ کی ہے نا، گژھ نہٕ نیر خرچاوُن، ژےٚ چھُے نہٕ خرچاونس کانٛہہ منع۔ یہِ چٲنی دولت، چٲنی ملکیت، لاگُن چھُے نہٕ جٲیز، باقی خرچاوُن چھُے جٲیز۔ دوٚپُن، نہ نہ، خدا کی قسم، مصطفیٰ کے دربار میں میں نے جس چیز کو چھوڑ دیا، مرتے دم تک میں اس چیز کو اٹھانے کے لیے اب تیار نہ ہو جاؤں گا۔ وفاداری چھِ اتھ ونان۔ واللہ، موج آیہِ، میٲنۍ محبوب علیہ السلامن کٔرۍ غزوس باپتھ پنٕنۍ یار جمع۔ موج آیہِ، دوٚپُن، میانہِ نبی، زُو حض ونے، مےٚ حض اوس خاندار، سُہ حض درٛاو از دُنیا۔ ادٕ وۄنۍ؟ دوٚپُن، سُہ حض درٛاو مےٚ نِش نہ حض کِہیٖنۍ، میانہِ نبی علیہ السلام۔ وۄنۍ حض چھُم دۄد چٮ۪وان یہِ 5 رٮ۪تھ بچہِ، یِہوٚے حض اوٚن مےٚ چٲنِس دربارس منٛز۔ تَلہٕ حض تاجدار، یہِ کرتن پننِس دربارس منٛز قبوٗل۔ کٔژ رٕژ؟ بس۔ تھووُکھ اَسہِ برونٛہہ کَنہِ افطار تہٕ وۄنۍ گژھِ اَسہِ مٔشِتھ سورُے۔ چھُ عادت اَسہِ۔ مےٚ کوٚر شیٚمہِ قدرِ منٛز تہِ چایہِ لیٹ۔ کیٛازِ؟ أسۍ چھِ پتہٕ ژۄچہِ وٲلِس وٕچھان، باقٕے چھُنہٕ پتہٕ یاد آسان۔ معٲفی دیٖزیو مےٚ۔ افطار کرو۔ عبدالرحمان ابن عوف رضی اللہ تعالیٰ عنہ۔ أمِس ییٚلہِ افطارن پانٛژھ ٲٹھ نعمتہٕ تھایَکھ أنٛدۍ أنٛدۍ حظ، أمۍ ووٚد۔ أمۍ ووٚد۔ عرضا، ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپُن، یِم چھا مےٚ سارے کھیٚنۍ؟ چھُنہ، وٕچھ حظ، جوٗس ڈَبہٕ چھُ، کیل چھُ، کھٔزٕر چھُ اَتھ منٛز، چھُنہ؟ ترٛیش دام چھُ آسان۔ گۄناہ نہ حظ چھُ۔ البتہ تُہۍ وٕچھِو صحابن ہٕنٛز کوٗشِش کیٛاہ ٲس آسان۔ تِم وٕچھن نہٕ، اَدٕ تھووُکھ برونٛہہ کَنہِ کیٛاہ تام، پَتہٕ بوزنٕے نہٕ۔ دوٚپُن، افطار چھُ کَرُن، یہِ کَرٕ بہٕ اَکہِ کھٔزٕر پیٖنٛتہِ، اَکہِ نعمتَس۔ ہُم باقٕے ییٖژ یِمَن کیٛاہ کَرُن؟ دوٚپُس، نہ حظ، کھیٚنۍ چھَنہ جٲیِز؟ دوٚپُن، چھے، مگر میٛانہِ کھۄتہٕ ٲسۍ نہ اعلیٰ۔ مےٚ چھِنہ وٕچھمٕتۍ تِم۔ دوٚپُس، کُس؟ دوٚپُن، امیر حمزہ تاجدار سُنٛد چیٚچہِ باب۔ ییٚلہِ دُنیا منٛز درٛاو، کفن اوس نہٕ برابر کینٛہہ۔ کفن اوس نہٕ برابر۔ دوٚپُن، پایہِ مبارک ٲسۍ کھٔٹِتھ تھاوان، سرِ مبارک اوس نوٚن نیران۔ سرِ مبارک ٲسۍ کھٔٹِتھ تھاوان، پایہِ مبارک ٲسۍ نٔنۍ نیران۔ لہذا بہٕ کرٕ اکی نعمتس افطار، یِم چھِم نہٕ ضروٗرت، یِم چھِم نہٕ ضروٗرت۔ تھوڑا تھٲیِو توجہ، تھوڑا تھٲیِو توجہ۔ تاجدار کائنات علیہ السلام سُنٛد یار ووت، دوٚپُس، "موجی، أمِس کیٛاہ کرو؟ یہِ چھُ تیوٗت لۄکُٹ، یہِ کرِ پانس سۭتۍ بیٚیِس تہِ بیکار۔ یہِ چھُ تتہِ رٹُن کٲنٛسہِ کھۄنہِ، أمِس کیٛاہ کرو؟ تتہِ چھُ مٲدانِ کارزارس منٛز چھُ ضروٗرت کمن ہٕنٛز؟ جوانن ہٕنٛز۔ أمِس کیٛاہ کرو؟ اکھ جوان گژھِ أمِس سۭتۍ، یہِ ہسا آوُر آسہِ۔" دوٚپُن، نہ، تُہۍ چھِو جذبات۔ وفادٲری چھِ ہیٚچھناوان یِم چیٖز، وفادٲری۔ دوٚپُن، میانہِ محبوب علیہ الصلوۃ والسلام، مےٚ نہ حظ آیس نہٕ یہِ بچہِ ہٮ۪تھ تُہۍ رٔچھہون تتہِ یہِ۔ تُہُنٛد یار رچھن أمِس تتھ مٲدانس منٛز۔ موجی، تیٚلہِ کیٛاہ؟ دوٚپُن، کینٛہہ غریٖب صحابہ چھِ، یِمن نہٕ سِپر چھُ اورُک وار رٹنہٕ باپتھ۔ تِمو منٛز دِن أکِس، ییٚلہِ تورُک وار یی نا، یہِ دارِ یورٕ میون بچہِ۔ یہِ دارِ یورٕ میون بچہِ۔ سُہ وار یی میٲنِس بچس۔ ہُہ بچہِ کینٛہہ کالس۔ سُہ لگہِ دیٖن اسلامس ضروٗرت۔ ہاے ہاے۔ دوٚپُس، موجی، ژےٚ کیٛازِ چھُ یہِ امہِ آیہِ یِم جذبات؟ دوٚپُن، گژھِم نہ آسٕنۍ۔ قیامت کِس مٲدانس منٛز اگر خۄدایَن دوٚپ، "ژٕ کیٛاہ ہٮ۪تھ آیکھ؟ ساروی ووٚن کینٛہہ نتہٕ کینٛہہ۔ ژےٚ کیٛاہ ووٚنُکھ؟" بہٕ دَپَس، خۄدایا، مےٚ نِش اوس نہٕ کِہیٖنۍ، مگر ییٚلہِ چانہِ دیٖنٕچ، چٲنِس نبی سٕنٛدِ دیٖنٕچ وٲرۍ آیہِ نا، میں نے اپنے دودھ پیتے بچے کو بھی نہیں دیکھا۔ ہائے ہائے۔ دوستو، میانیو جوانو، بزرگو، پایہِ بٔڑ محبوب علیہ الصلوۃ والسلام فرمو، "لا یؤمن احدکم حتی یکون ہواہ تبعا لما جئت بہ۔" توٚتام چھُنہٕ تۄہہِ منٛز کٕہٕنۍ مومن، یوٚتام نہٕ تِمن سارنٕے چیٖزن مضبوٗطی سان تھپھ کرِ، یِم بہٕ ہٮ۪تھ آس۔ کلمہ یوت چھُنہٕ پرُن؟ نہ۔ کلمہ یوت چھُنہٕ پرُن کینٛہہ۔ دیٖنِ حق چھُ سرُن تہِ۔ دیٖنِ حق چھُ سرُن تہِ، عزیزو۔ رب سٕنٛدِ مغفرتس کُن چھُ دَوُن تہِ۔ اور کیسے دوڑا جائے گا؟ پنُن بچہِ چھُ درسگاہس منٛز پرناوُن۔ درسگاہس منٛز چھُ آز مُفت مولوی صٲب پرناوان، فیس چھُ رٹنٕے، پھر بھی پڑھنے کے لیے تیار نہیں۔ خدا کی قسم، تُہۍ وٕچھِو ووت کوٚت یہِ قوم۔ اگر مسجد ہٕنٛدِس امام صٲبس یُس حافظ قرآن چھُ، قاری قرآن آسان، أمِس دپو 1000 رۄپیہِ دِیِو علاوٕ، کٕہٕنۍ دِیہِ نہٕ۔ ہے، کوٚت حظ کھالہوس یہِ 1000؟ مگر بستی منٛز چھِ گرٕ 40، 40 چھِ کیبل چلان، تُہۍ چھِو 200 رۄپیہِ چھِ ہر گرٕ منٛز نیران، یہِ چھُنہٕ وُگراے تہِ یِوان کیبلہِ وول، پانے أمِس ترٛاوان ایڈوانس۔ یہِ پونٛسہٕ چھُ اِنسانس لوٚت باسان، مگر دیٖنہٕ خٲطرٕ چھُ یہِ پونٛسہٕ گۄبان اِنسانس آسان۔ کیٛاہ دٔلیٖل؟ اصل وجہ چھُ، عزیزو، اَسہِ چھِ غفلتٕکۍ پردٕ پیٚمٕتۍ کنن تہِ، أچھن تہِ تہٕ دِلس تہِ۔ ان هذه القلوب تصدأ۔ حضور فرموو علیہ السلام، یہِ دِل تہِ چھُ کھَیدار گژھان منٛزٕ منٛزٕ۔ کما یصدأ الحدید اذا اصابہ الماء۔ یِتھ کٔنۍ شِشتٕرس چھُ آب ترٛاوان، اتھ چھِ کھَے لگان۔ صحابو کوٚر عرض، وما جلاؤها، نہ حظ، کھَے کَمہِ سۭتۍ تُلوس وۄنۍ تھوٚد؟ دوٚپُن، کثرۃ ذکر الموت۔ گۄڈٕنیُک وظیفہٕ چھُ اتھ کھَے تھوٚد تُلنہٕ خٲطرٕ موت کٔرۍزیون کثرت سان یاد۔ اَسہِ چھُنہٕ سُہ یاد۔ اَسہِ چھُنہٕ سُہ یادٕے۔ دٔپِو کِتھ کٔنۍ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس یاد، تٔمۍ تھوٚو ڈیوٹی أکِس، دوٚپنَس، ییٚلہِ بہٕ کٲنٛسہِ سۭتۍ کَتھ آسہٕ کَران، ژٕ ٲسۍ مےٚ سۭتی دَپان، عمر، مَرُن چھُے، مےٚ ٲسۍ مَرُن یاد پاوان، بہٕ دِمَے تنخواہ۔ اکھ دۄہ گوٚو، دوٚپنس، "چھُٹی چھے۔" دوٚپنس، "نہ حض، کیازِ؟ وۄنۍ گوٚو یا مٔشِتھ۔" دوٚپُن، "نہ، نہ، وۄنۍ نہٕ چٲنۍ ڈیوٹی کینٛہہ، وۄنۍ آو ڈیوٹی کرن وول۔" دوٚپُن، "کُس؟" دوٚپُن، "مےٚ گٔے ریشہِ مبارکہٕ منٛز ژور وال سفید۔ موت نے میرا دروازہ کھٹکھٹایا ہے۔" یِم ژور وال آسن مےٚ صبح پٮ۪ٹھ شام تام پانہٕ یہِ واز پران، عمر موت چھُنہٕ وۄنۍ دوٗر، وہ دروازے تک آ چکا ہے۔ اَسہِ ییٚلہِ ریش سفید گژھِ نا، أسۍ دِموس کھٕزاب جلدی۔ اَسہِ چھُ باسان مام تہِ تیُتُے وٲنٛسہِ تہٕ بٮ۪نتھر تہِ تیُتُے۔ حفیظ دیٖزیو مےٚ۔ کیٛازِ؟ اَتھ دھوکہٕ بٲزی کوٚر منع شریعتن۔ ہاں، اگر ژٕ مٲنٛز دِکھ، اَتھ چھُ جواز۔ یہِ چھُ تیٚلہِ تہِ باسان، نہ، أمِس چھُ ریش سفید، وۄنۍ چھِنہٕ أسۍ دِژمٕژ مٲنٛز۔ مگر ییٚلہِ أمۍ بۄسمہٕ دیُت، پتہٕ بیوٗٹھ گۄڈٕنِکِس صفس منٛز۔ بۄسمہٕ حض دِژ، بیوٗٹھ گۄڈٕنِکِس صفس منٛز۔ وَن حض، اَتھ کیٛاہ پرواے چھُ؟ بہٕ چھُس لۄکُٹ وُنہِ۔ اہن حض، کوتاہ لۄکُٹ؟ میون نبی علیہ السلام درٛاو اَکہِ دۄہ نٮ۪بر، ریش مبارکس چھُ دِوان دستہِ مبارکس سۭتۍ پھش۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ودان ودان۔ ابوبکر صدیق چھُ ودان۔ تاجدارن فرموو، "تُہۍ کیٛازِ ودان؟" دوٚپُن، "تاجدارا، عمر چھے نہٕ تیٖژ کینٛہہ، مگر تۄہہِ چھُو بُجر برونٛٹھٕے آمُت، ریش حض چھُو سفید گوٚمُت وقتہٕ برونٛٹھٕے۔" میٲنۍ محبوب علیہ السلامن فرمونکھ، دوٚپُن، "گژھِ نا، سورہ ہودے پوٚرُم، یہِ وقتہٕ برونٛٹھٕے یُس مےٚ بُجر آو نا، یہِ اوٚن مےٚ سورہ ہودن۔ بیٚیہِ تتھ ہِش یِم بیٚنہِ چھِ قرآنس منٛز، یعنی باقٕے سورت، یِمن منٛز ٲخرتُک عذاب چھُ، نافرمانن ہُنٛد، یِمن منٛز قیامتٕچ ہولناکی بیان کٔر خداین۔ دوٚپُن، تِموٕے سوراتو کٔر مےٚ یہِ حال، لہذا میانہِ جوانو بزرگو، باز آ جاؤ، باز آ جاؤ۔ پنُن بچہٕ بنٲیہُن دیندار، پانہٕ بٔنِو دیندار۔ مسجد کٔرِوکھ آباد۔ بازرو کھۄتہٕ گژھن اَسہِ مسجدے آباد آسٕنۍ، سکوٗلو کھۄتہٕ گژھن دینی درسگاہ آباد آسٕنۍ۔ ییٚلہِ ژٕ پنُن بچہٕ خدا کی قسم امہِ خٲطرٕ تیار کرِہن نا، تمہیں پھر یہ شکایت نہیں ہوگی۔ سٲنِس محلس منٛز چھُ نشہٕ عام، ڈرگس عام۔ تُہۍ کٔرِو محلس منٛز یتھ کتھِ پٮ۪ٹھ سٲری تیار گژھنٕچ کوٗشش کہِ أسۍ ترٛاوہوکھ پنٕنۍ بچہٕ دینی درسگاہ، محلس منٛز چلن یِم پرناوہوکھ قرآن۔ خدا کی قسم، میں گارنٹی کے ساتھ کہتا ہوں، بطور اکھ ادنیٰ خادم آل جموں کشمیر تحریک صوت الاولیاء، ژےٚ روزی نہٕ مرنہٕ کِس دمس تام یہِ شکایت کینٛہہ کہِ سانہِ بستی منٛز چھُ شراب چٮ۪وان کانٛہہ، ڈرگس کران کانٛہہ۔ ییٚلہِ أمِس قرآنٕچ زان گژھِ نا، أمِس گژھِ ییٚمہِ چیٖزٕچ زان تہِ، حرام کتھ پیوٚو ناو تہٕ۔ میون خدا تھٲینو تۄہہِ تہِ سلامت، پروردگار تھٲیِن مےٚ تہِ سلامت۔ کریم ربا یتھ مجلس اندر یۄس یِم نیک حاجات تس روا۔ 10 منٹہِ پٮ۪ٹھ چھا؟ 9 منٹہِ پٮ۪ٹھ۔ وُنہِ چھِ اَسہِ 3 منٹ تی حض۔ بہٕ کرٕ دعا انشاءاللہ۔ اولن پٔرِو سٲری بسم اللہ۔ اعلان کیٛاہ کوٚر نبی علیہ السلام؟ او میانیو یارو، مردس چھُنہٕ سۄن لاگُن جٲیز کینٛہہ۔ کٔمۍ ووٚن؟ مردس چھُنہٕ سۄن لاگُن جٲیز۔ صحابیس کٔمِس تام چھِ وٲج لٲگِتھ، تۄہہِ ما چھِ پَیی؟ سۄنہٕ سٕنٛز کٔڑٕن نٮ۪بر، لٲیِن دوٗر۔ فرماوان ییٚلہِ مجلس برخاست گٔے، یار آیہِ نبی علیہ السلام سٕنٛدۍ جمع گٔژھِتھ۔ حضرت ژےٚ یہِ وٲج پنٕنۍ دوٗر لٲیِتھ، لاگ مہٕ لیکن چندس منٛز نہٕ، ملکیت تو آپ کی ہے نا، پراپرٹی تو آپ کی ہے نا، گژھ نہٕ نیر خرچاوُن، ژےٚ چھُے نہٕ خرچاونس کانٛہہ منع۔ یہِ چٲنی دولت، چٲنی ملکیت، لاگُن چھُے نہٕ جٲیز، باقی خرچاوُن چھُے جٲیز۔ دوٚپُن، نہ، نہ، خدا کی قسم، مصطفیٰ کے دربار میں میں نے جس چیز کو چھوڑ دیا، مرتے دم تک میں اس چیز کو اٹھانے کے لیے اب تیار نہ ہو جاؤں گا۔ وفاداری چھِ اتھ ونان۔ واللہ موج آیہِ، میٲنۍ محبوب علیہ السلامن کٔرۍ غزوس باپتھ پنٕنۍ یار جمع۔ موج آیہِ، دوٚپُن، میانہِ نبی، زُو حض ونے، مےٚ حض اوس خاندار، سُہ حض درٛاو از دُنیا۔ ادٕ وۄنۍ؟ دوٚپُن، سُہ حض درٛاو مےٚ نِش نس کِہیٖنۍ، میانہِ نبی علیہ السلام۔ وۄنۍ حض چھُم دۄد چٮ۪وان یہِ 5 رٮ۪تھ بچہِ، یِہوٚے حض اوٚن مےٚ چٲنِس دربارس منٛز۔ تَلہٕ حض تاجدار، یہِ کرتن پننِس دربارس منٛز قبوٗل۔